گۄڈٕ ترٛٲیِو تُہۍ یِمَن ویٖڈیوَن کُن نظر تہٕ اَمہِ پَتہٕ کَرو أسۍ تۄہہِ سۭتۍ کَتھ، اَسہِ کُس مقصدٕچ کَتھ چھِ کَرٕنۍ آز۔ مٲجراوٕنۍ لۄکٹِس چھِنۍ کران ژوٗر، خاص رشتہٕ دار پننِس چھِس ہٮ۪وان دوٗر۔ یہِ چھے تقدیٖر ہامین بِنیے۔ زانہِ سُے، زانہِ سُے یسرایہِ۔ اد پانس سُے چھم دادٮ۪ن دوا۔ نظر اکھ ژٕ کٔرۍزٮ۪م۔ السلام علیکم ورحمۃ اللہ۔ اُمید چھِ سٲری آسَن ٹھیٖک پٲٹھۍ۔ اللہ تعالیٰ تھٲینو صحت و سلامت۔ آز چھُ اکھ اِموشنل ویٖڈیو، اکھ اِموشنل سٹوری، اکھ سُہ ویٖڈیو یُس پرٛٮ۪تھ کُنہِ جایہِ کٔرۍزیو یہِ شِیر۔ یہِ گژھِ پرٛٮ۪تھ کُنہِ جایہِ کٔشیٖرِ ہٕنٛدِس کوٗنَس کوٗنَس منٛز واتُن۔ مےٚ اوس اکھ پرٛومِس اکھ کوٚرمُت، بہٕ اوسُس بانڈی پورہ أکِس جایہِ پروگرامَس پٮ۪ٹھ۔ مےٚ اوس ٹٮ۪نٛٹَس منٛز أکِس جایہِ اکھ پرٛومِس کوٚرمُت أکِس جایہِ أکِس بیٚنہِ سۭتۍ۔ تٔمِس اوس دوٚپُن، یُتھُے مےٚ خانٛدر آسہِ، مےٚ ییٖکھا گٮ۪ونہِ؟ مگر بہٕ چھَس غریٖب، مےٚ چھُے نہٕ کٲشِر پٲٹھۍ مول موج کینٛہہ۔ مےٚ چھُنہٕ سُہ حِسابہ، بہٕ اوسُس تَتھ پروگرامَس پٮ۪ٹھ، مےٚ نی لگ بگ 40,000 رۄپیہِ تَتہِ پروگرامَس پٮ۪ٹھ۔ دوٚپُن، مگر مےٚ کَتہِ آسنَے یِتھ پٲٹھۍ پونٛسہٕ؟ مےٚ دوٚپمَس، یہِ گوٚو وعدٕ ژےٚ سۭتۍ، ییٚمہِ دۄہ ژےٚ خانٛدر آسی، مےٚ کٔرۍزِ فون، بہٕ یِمہٕ فِرٛی۔ تہٕ دوٚپُن، ژٕ کَتہِ یِکھ، غریٖبَن کَتہِ یِکھ ژٕ؟ دوٚپمَس، نہ، تِژھ چھَنہٕ کَتھ کینٛہہ، ژٕ چھَکھ میٛٲنۍ تہِ بیٚنہِ، ٹٮ۪نشَن چھَنہٕ کینٛہہ، مگر یہِ ویٖڈیو کٔرۍزِ پرٛٮ۪تھ کُنہِ جایہِ شِیر۔ آز چھُس بہٕ یہِ سوشَل میٖڈیا تھرٛوٗ وَنان، پرٛٮ۪تھ کُنہِ جایہِ، ییٚتہِ تہِ کٔشیٖرِ ہُنٛد کانٛہہ تہِ بوے آسہِ، کُنہِ تہِ جایہِ سٲنۍ بیٚنہِ آسہِ، ییٚمِس نہٕ کانٛہہ سہارٕ آسہِ، غریٖب آسہِ، ییٚمِس نہٕ مول موج آسہِ کِہیٖنۍ، پَتہٕ آسہِ تٔمِس شوق، بہٕ اَنان طارق صٲب گٮ۪ونہِ۔ بہٕ چھُس سوشَل میٖڈیا تھرٛوٗ وَنان، بہٕ یِمہٕ فِرٛی تٔمِس گٮ۪ونہِ۔ أمِس بیٚنہِ تہِ گژھٕ بہٕ، تٔمِس بیٚنہِ تہِ کوٚر مےٚ آنکار، مےٚ روٚٹ نہٕ تٔمِس ساے۔ تٔمۍ ووٚن مےٚ، توتہِ رَٹ مےٚ رۄپیَس 500 ساے۔ مےٚ لٔگۍ دِلَس تسلی، نہ، ژٕ یِکھ ضروٗری۔ مےٚ دوٚپمَس، نہ، مےٚ چھَنہٕ ساے تہِ چٲنۍ ضوٚرَتھ کِہیٖنۍ۔ تٔمِس اوس مےٚ وعدٕ تَمہِ دۄہ کوٚرمُت ٹٮ۪نٛٹَس منٛز، بہٕ اوسُس پروگرامَس، ناو وَنہٕ نہٕ بہٕ کَتھ جایہِ اوسُس بہٕ، تہٕ مگر تٔمِس چھُ مےٚ تَمہِ دۄہ وعدٕ کوٚرمُت، آز برونٛٹھ 2 ؤری، ییٚمہِ دۄہ ژےٚ خانٛدر آسی، بہٕ یِمَے ژےٚ فِرٛی۔ مگر بہٕ چھُس وٕنکیٚنَس تمامَن، ییٚتہِ تہِ کانٛہہ میٛٲنۍ بیٚنہِ آسہِ، یتیٖم بیٚنہِ آسہِ، پَتہٕ آسہِ تٔمِس شوق میون۔ ویٖڈیو کٔرۍزیو، مےٚ ووٚن گۄڈٕنٮ۪تھٕے، زیادٕ کھۄتہٕ زیادٕ شِیر۔ مےٚ ووٚن گۄڈٕنٮ۪تھٕے، سوشَل میٖڈیاہَس پٮ۪ٹھ ہٮ۪کو نہٕ ؤنِتھ یہِ کینٛہہ، مگر اَمہِ موٗجوٗب ووٚن مےٚ، کیٛازِکہِ بہٕ چھُس ییٚتہِ تہِ مےٚ کانٛہہ غریٖب کوٗر فون چھِ کَران، کانٛہہ مول موج چھِکھ فون کَران، اَسہِ حظ چھُ غریٖب، اَسہِ حظ چھُنہٕ ساتھ کینٛہہ، بہٕ چھُس نہٕ تٔمِس تنٛگ طلب کَران کِہیٖنۍ۔ تہٕ یہِ چھُ تِم ہٮ۪کَن کومٮ۪نٛٹَس منٛز ضروٗری کٔرِتھ، یِمَن یِمَن بہٕ گوٚمُت آسہِ، یِمَن مےٚ سۄ نظر آسہِ کٔرمٕژ تہِ، تِم وَنَن مےٚ پانَے کومٮ۪نٛٹَس منٛز، نا، ژٕ حظ چھُکھ پوٚز وَنان طارق صٲب۔ مگر اَمہِ موٗجوٗب پیوٚو مےٚ سوشَل میٖڈیاہَس پٮ۪ٹھ یہِ ویٖڈیو وٕنکیٚنَس اَپلوڈ کَرُن، کیٛازِکہِ سٲری گژھن اَتھ پٮ۪ٹھ خبردار۔ ییٚتہِ تہِ کانٛہہ غریٖب کوٗر آسہِ، ییٚمِس نہٕ مول تہٕ موج آسہِ کِہیٖنۍ، غریٖب آسہِ، یا ییٚمِس موج تہِ ٲسِن تٔمِس، پَتہٕ آسہِ نہٕ تٔمِس کانٛہہ سہارا۔ یہِ گوٚو وعدٕ تٔمِس سۭتۍ، بہٕ یِمہٕ تٔمِس فِرٛی پروگرامَس پٮ۪ٹھ، کانٛہہ پونٛسہٕ ہٮ۪مو نہٕ تٔمِس۔ مگر پَتہ گژھِ لاگٕنۍ پوٗرٕ پٲٹھۍ کَنفٲرٕم غریٖب چھُ۔ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ یِم تہِ مےٚ میٛٲنۍ سانٛگ تۄہہِ پَتھ کُن وٕچھِو، تِمَن دیُت تۄہہِ بھرپوٗر پیار۔ اِنشاء اللہ اُمید چھِ یَتھ ویٖڈیوَس تہِ دِیِو تُہۍ تِتھَے پٲٹھۍ پیار۔ بیٚیہِ اگر میٛانہِ چَنلہِ پٮ۪ٹھ نٔے چھِو، چَنَل کٔرۍزیو سَبسکرٛایب۔ اگر فیس بُک پیجَس پٮ۪ٹھ چھِو، فیس بُک پیج تہِ کٔرۍزیو فالو ضروٗری، کیٛازِکہِ اَمہِ سۭتۍ چھُس میٛٲنۍ نوٹفِکیشَن سارنٕے برونٛٹھ تۄہہِ برونٛٹھ کَنٮ۪تھ یِوان۔ مگر ویٖڈیو کٔرۍزیو پرٛٮ۪تھ کٲنٛسہِ نِش شِیر، یُس تہِ مےٚ وٕنکیٚنَس سوشَل میٖڈیاہَس پٮ۪ٹھ یہِ کَتھ تۄہہِ برونٛٹھ کَنہِ کٔر، یہِ گژھِ سوشَل میٖڈیاہَس پٮ۪ٹھ وایرَل گژھٕنۍ۔ یَتَتھ یَتَتھ غریٖب آسہِ، یہِ کُنہِ تہِ جایہِ میٛٲنۍ بیٚنہِ آسہِ، تٔمِس آسہِ میون شوق، بہٕ گژھٕ تٔمِس فِرٛی۔ باقٕے اللہ تعالیٰ تھٲینو صحت و سلامت۔ میون فون نمبر تہِ چھُ پٮ۪ٹھ کَنٮ۪تھ، مےٚ سۭتۍ کٔرۍزیو رٲبطہٕ۔ باقٕے اللہ تعالیٰ تھٲینو صحت و سلامت۔ السلام علیکم۔